پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ تُہۍ چھِو زانان کہِ کالہٕ پگاہ چھِ دُنیاہَس منٛز مُختٔلِف سطرن پٮ۪ٹھ مُختٔلِف عالمی دۄہ مناونہٕ یِوان۔ یِم دۄہ مناونُک مقصد چھُ تِمن چیٖزن یا تِمن کامٮ۪ن ہٕنٛز اہمیت اُجاگر کرٕنۍ تہٕ اِنسانن منٛز شعوٗر بیدار کرُن کہِ تِم کرن تِمن چیٖزن ہٕنٛزِ ضروٗرت تہٕ اہمیتُک احساس تہٕ تِہنٛز کرن قدر۔ یِتھ کٔنۍ زن آز عالمی سطرس پٮ۪ٹھ آبُک عالمی دۄہ مناونہٕ یِوان چھُ۔ یہِ دۄہ مناونُک مقصد چھُ کہِ دُنیاہَس اندر گژھِ آبچہِ قلتُک تدارُک سپدُن تہٕ پرٛٮ۪تھ کانٛہہ ریاست ٲسِن یا اِنسان، سُہ گژھِ آبٕکۍ وسٲیِل انصاف تہٕ عالمی قوانینن تحت ورتاوُن، تاکہِ کُنہِ دوٚیمِس قومس یا اِنسانس سۭتۍ سپدِ نہٕ آبہٕ کہِ حوالہٕ ناانصٲفی۔ مگر دُنیاہَس منٛز چھُ اکھ مُلک سُہ تہِ، یُس زن اتھ آبس تہِ ہمساین خلاف بطورِ ہتھیار آزماوان چھُ آمُت، سُہ گوٚو بھارت، یُس زن پٲکستانس خلاف اتھ آبس بطور جنگی حربہٕ آزماوان چھُ، تاکہِ پٲکستان سپدِ زیر تہٕ کرِ بھارتٕچ سامرٲجی بالادستی قبوٗل۔ یہِ چھَنہٕ أزِچ کتھ کینٛہہ، بلکہِ بھارتی سامراج چھُ گۄڈٕ دۄہ پٮ۪ٹھے پٲکستانس خلاف اتھ آبس بطورِ ہتھیار استعمال آمُت کرنہٕ۔ سُہ گوٚو ہرگاہ روٗد کِس نتیجس منٛز بھارتکٮ۪ن دٔریاون منٛز آب زیادٕ سپدان چھُ، تیٚلہِ چھِ ڈیم یِوان یَلہٕ ترٛاونہٕ تہٕ تاکہِ پٲکستانس سپدِ سٔہلاب یِتھ نۄقصان۔ انداز گژھِ سپدُن کہِ قۄدرتی وسٲیِل تہِ چھُ یہِ مُشرِک سامراج پٲکستانس خلاف بطورِ ہتھیار آزماوان۔ اما پوٚز کیازِ؟ مقصد چھُ اکھ کہِ پٲکستان یی کٲشرٮ۪ن ہٕنٛزِ وکالت تہٕ حمایتہٕ نِش پتھ، ییٚلہِ زن پٲکستان کٔشیٖرِ ہٕنٛدِ مسلُک فریق تہٕ کٲشرٮ۪ن ہُنٛد وکیل آسنٕکۍ حیثیتہٕ گۄڈٕ دۄہ پٮ۪ٹھٕ عالمس یہِ باوتھ کران چھُ آمُت کہِ یوٚتامَتھ نہٕ کٔشیٖرِ ہُنٛد مسلہٕ کٲشرِ عوامچہِ مرضی تہٕ پُرامن طریٖقس پٮ۪ٹھ أنٛزراونہٕ یِیہِ، توٚتامَتھ ہیٚکہِ نہٕ خطس منٛز امن قٲیِم سپدِتھ۔ ضروٗرت چھِ امہِ کتھِ ہٕنٛز کہِ عالمی سطرس پٮ۪ٹھ یِیہِ أمِس سامراجس خلاف کاروٲیی کرنہٕ، تاکہِ یہِ کرِ نہٕ آبس تہِ بطورِ ہتھیار پٲکستانس خلاف استعمال تہٕ کٲشرٮ۪ن سۭتۍ سپدِ عالمی سطرس پٮ۪ٹھ کرنہٕ آمتٮ۪ن وعدن ہٕنٛز پاسدٲری۔